السلام عليكم ورحمة الله وبركاته. لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لأهله والصلاة على أهلها. أما بعد، فقد قال سبحانه تبارك وتعالى وقوله الحق. بسم الله الرحمن الرحيم. وقال ربي أوزعني أن أشكر نعمتك التي أنعمت علي وعلى والدي وأن أعمل صالحا ترضاه وأصلح لي في ذريتي إني تبت إليك وإني من المسلمين. صلوات محمد. اللهم صل على محمد. آية مباركة فرمسلف تبرك خاطري أتمنى إيشي آية مباركة حضرت إمام حسين عليه الصلاة والسلام شان اسمه سورة احقاف اسمان شه تشكر انسان شه وسيئت تمس انسان شه سماج نشه مصنوع شين كسن بوس اور تاريخ شه سمچان شه سرکار سيد و شهداء حضرت امام حسين علیه السلام ام پت شو قرآن منان ام انسان کیا حبول امسن زمیلری کیا چی چو منان بحث کرا عمل سواله یجو تای پنی جائے وچنا الحمدللہ اپر کرنا با عرض کیے بس مختصر جو میں عرض کرن کے بارال تۄہہِ بوٗزمُت کہِ پنٛداہ مِنٹ چھُ کَرٕنۍ میون تہٕ مگر ییٚمہِ ساتہٕ زَن کُنہِ ساتہٕ کُنہِ جایہِ کانٛہہ بَچہِ بدنیا چھِ یِوان یِم تہِ مُتعلقیٖن آسَن یِم تہِ رِشتہٕ دار آسَن تِم چھِ فوراً طور گژھان تبریٖک و تہنیت عرض کَرنہٕ مُبارکبٲدی دِنہٕ خٲطرٕ اَتہِ أمِس دوستَس مُبارک دِوان ہے بَچَس سۭتۍ آوٕے بَچہٕ ہَسا زاوٕے مگر ییٚمہِ ساتہٕ یِم دوس احباب رِشتہٕ دار مانَن وٲلۍ عاشق یِم چھِ یِوان مُبارکبٲدی ہے اور یہِ صاحبِ خانہٕ تہِ چھُ اگر اَمہِ ساتہٕ أمِس دُشمَن تہِ دروازَس پٮ۪ٹھ یِیہِ تورٕ تہِ چھُس دَپان ہے مِٹھایہِ پھوٚل کھٮ۪تہٕ تورٕ چھُس دَپان ہے تویتہِ چایہِ پیالا الحمدللہ وُنیُک تام یُس زَن تبریٖک و تہنیت آو عرض کَرنہٕ تۄہہِ برونٛہہ کَنہِ اور فضایل آیہِ بیان کَرنہٕ قرآنَس مُتعلِق بہٕ کَرٕ نہٕ اَتھ پٮ۪ٹھ زیادٕ بحث کِہیٖنۍ بَس مےٚ چھُ اَکھ جُملہٕ عرض کَرُن اگر أسۍ آز تبریٖک و تہنیت خٲطرٕ چھِ آمٕتۍ مُبارکبٲدی دِنہٕ خٲطرٕ چھِ آمٕتۍ کیٛازِ اِمام حُسین آو بہٕ دُنیا جِناب ابن فضل عباس آو بہٕ دُنیا امام سجاد سٕنٛز اگر اَکہِ رٮ۪وایت مُطابِق چھِ ولادت تہٕ اَسہِ آیہِ الحمدہ تُہۍ آیہِ محبت ہٮ۪تھ تُہۍ چھِو مُبارک تبریٖک کَران مگر وۄنۍ وٕچھو اَتہِ کُس مِٹھایہِ پھوٚلا کَرے اَسہِ اِنشاء اللہ بہٕ چاہو تۄہہِ چایہِ پیالے مگر پَنُن نہٕ کِہیٖنۍ کیٛازِ بہٕ چھُس نہٕ رسوٗل بہٕ چھُسو غلامِ رسوٗل مےٚ اگر دربارِ رسالت منٛز اَنو سُہ کَرو تۄہہِ پیش مےٚ اگر وٕچھُن چھُ اگر أمِس آیہِ تبریٖک و تہنیتَس منٛز اَسہِ کیٛاہ میلہِ اَسہِ کیٛاہ دِیہِ اَتہِ حُسین چنانچہِ بہرحال تاریٖخٕے واقع چھُ تۄہہِ برونٛہہ کَنہِ ییٚمہِ ساتہٕ سرکار سید الشہدا حضرت امام حُسین علیہ الصلوۃ والسلام بدنیا آیہِ تمہِ پتہٕ خلاقہِ کاینات پروردگار عالمن ہُنٛد جبیٖلس جبیٖل وۄتھ سا گُزیٖزو نہٕ کینٛہہ تمام ملایکہٕ ہیٚتھ نیر سا گژھ سا تبریٖک و تہنیت عرض کرنہِ در خدمتِ خاتمُن انبیاء سید النبیین جناب محمد رسول اللہ صلی اللہ علیہ وسلم جبریٖل تہِ آو یِتھ پٲٹھۍ تُہۍ آیو یِتھٕے پٲٹھۍ آو جبریٖل مگر جبریٖل ییٚمہِ ساتہٕ پکان اوس تَرِہن نہٕ کینٛہہ ساسہٕ بٔدِ مَلک ٲسِس سۭتۍ ییٚلہِ ساسہٕ بٔدِ مَلک ٲسِس سۭتۍ أکِس جایہِ ووت اَتہِ چھُ مَلکا اکھ اوس پَتھر دوٚپُن چارٕ أمِس پار کھُٹمٕتۍ ییٚلہِ أمِس پار ٲسۍ کھُٹمٕتۍ أمِس تہِ نظر آو دوٚپُس ہے کیٛاہ جبریٖل صٲب کیٛاہ سا قیامت گٔیا برپا دوٚپُس نہ نہ قیامت چھَنہٕ آز برپا گٔمٕژ دوٚپُس اَدے نہ ژےٚ چھے نہ پَتہ سید الانبیاء جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم گرس منٛز چھُ جِناب سہرا سلام اللہ رسول نوٗری دِتُو حُسین بہٕ دُنیا آمُت لہذا اَسہِ چھُ سارنٕے آمُت وَننہِ نیٖرِو سا تُہۍ گٔژھِو تبریٖک و تہنیتَس تُہۍ گٔژھِو مُبارکبٲدی دِنہٕ خٲطرٕ چھِنہ ییٚمہِ ساتہٕ یِم پٲٹھۍ دوٚپُس ہے وۄنۍ گژھنہٕ چھِ مُبارکبٲدی دِنہٕ خٲطرٕ مےٚ دِتُو سا مےٚ تہِ پَکناو پانَس سۭتۍ بہرحال نَب دیُتَس یاد دیُتَس تُلُن پانَس سۭتۍ ییٚمہِ ساتہٕ زَن دربارِ رسالتَس منٛز تہٕ دربارِ اِمامتَس منٛز یِم مَلایک چھِ واتان اور یہِ اَکھ پَر پھُٹ مَلک چنانچہِ تۄہہِ چھُو پاے ماشاء اللہ فرحت مال مسجِد منٛز تٔمۍ سٕنٛدۍ ترٛےٚ مَلک ٲسۍ مےٚ دَرگاہ سَلسایہِ تہٕ بیٛاکھ اوس پُترُس
مگر یہ اس پتر یم زاد یم سر یہ مبارک حض حضور اس کران پیغمبر اس کران اے مبارک حض مبارک حض مگر یہ چور لوگ تو لوگ کہ کہ بچے پار کھولی مجھے جان حضور صلی اللہ علیہ وآلہ وسلم پر سوچو چھو جو لوگ کو کرا مبارک دس ہزار نحاس پار کھولی مجھے دس پار چھے کھولی مجھے دس ہزار نحاس پار چھے کھولی مجھے دم اس لیے خوزائی اس دربار اس مزا من سے کسی بٹھوئے آسن من سے کسی آسن برفی من کسی سے چاہی تلا آسو نیر کر بس حسین سید اس منزل نس یہ نساعت یہ ملک حسین سید اس منزل اس بس شکر آئی اینو چھے بیل پر نیر آن یہ چھو مران مران اب شفا ماتا اللہ اللہ صلی اللہ محمد یہ میں دو واقعا چھو تھدان تھدان گو تا چھو مران مانی مسلی اے میں ہیو کسو چھو گو یا کتو بے دامن اینا میں دے پار پھٹنے سمبر شاہ پر اوہ جبرہیل کرشہ تانی پرسیا جلی سو جوہر لبن جوہر اولی علی حلی مشکل علی والی برشان محمد والی محمد صلی اللہ علیہ وسلم اللہ محمد صلی اللہ علیہ وسلم لیکن حسن مکیس بڑھن پار کیا ہے یہ ادا اطیق الحسین میں چھنے حسین پار دیتے بچے علماء اعلان چھے بہت یہ مجھے معذر مکان چھے علمی بحث ہوگی اس دارونا آج پر بحث زر سوال چھے ان کے اس آخ سوال چھو اگر ان اس پار کو اس کو دیمونج حسین نے کیا اسے ونوش یا پیغمبر نے کیا اسے ونوش حسین سے نمازل سے کرماس یہ کیا اسے ونوش اس تو حسین سے بدن مبارک سے کرماس نمازل سے دعا سوال دویم سوال چھے کہ ان اس کام پار کو اس کو دیمونج أمس أسا قطر بار كنا قطر بار أسس أسو تران دلي يوهي ملق سعيد شي بوهوكا وانا أسان كما قطر بار أسوي دي كما كنا قبودا بار أسوي أز إنسان إقرامي أسو أقيد يم بارش مادي مگر يم ساجع علي فرماوان علي فرماوان إن الله رقم الملائكة أخرى بلا شعبا ملک چھ مادی پر کچھ جسمانی پر کہیں بلکہ ملک چھ اخلی محض فکر محض یعنی اصلی چھ ملک سن حقیقت فکر تر تدبر یعنی اس ولان چھ شعور انہیں کو مطلب گو اوئی بران رحمت بلال اسمت جناب علی علیہ السلام ملائکن چھ بار تسبیح کا آسان امیسا تسبیح پار پھٹمیت ملکہ پارشیس پھٹمیت نو مدے نگنے آسنے امیس کوتر پارو اسس نے ادے اگر تو ہے کوئی انسان کا انسان بیچارہ پریشان حال ایمان ہتا میں زہری کون کر رہا نہ چھ پار پھوٹ مت ارے کو مطلب کو یہ کہ فکر کمزور گس سوچ پار پھوٹا اگر نو شعور اس مس کا تھا تا تو پر سوچ دو اگر نو اس کا تسبیح مس کا تھا دو لہذا اپنے محض فکر تدبر اور پیغمبر فرمانا دس کر مس حسین سے مجلس توجہ یہ وہ نہ حسین سے یا رسول اللہ کیا ہے فرمو ان پرات زمان اس مس آسن پار کو دی لو یہ من اپنی ایک بار آسن پھٹ گئی یہ من شعور ایک بار آسن پھٹ گئی یہ من تدبر ایک بار آسن پھٹ گئی حسین سے بدن روز نہ ہر برات زمان اس مس ظاہر کیا بلکہ تم پر خود کوت گسن مثلا آز چون حسین پر دے غیر اسمت ایسے بروخ کرنی چونے کی ہیں اگر آز پر خود چلو تم کوئی گسن تب یہ منان پیغمبر میں وہ حسین سے مندل سے در مست یعنی مطلب کیا گو حسین سے منزل بچے سے در آرام شیوان تے چو منزل بنان حسین سے منزل گس چو حسین سے منزل چو سو امام بارے یک منزل سکر حسین کی وار کرتے براد زمان اس مدروز امام بارے حسین سے منزل محفوظ اور اگر معاشرس سماجس انسان اس پر آسل پھر میں تسبت امام بار اس لیشی کا سندر پر آسل کر اللہ سو شعور سو فکر اگر ایسی صرف یہ خیال تھو مرسی میں صرف پڑھو سواب بہلی آپ پڑھو سواب بہلی بڑی اشواری ہے وہ دکتا ہمارے مقصد چھو مجلسن ہوں صرف سواب نہیں کہیں حالک سواب اس کو آخر کو سن تشریف کرنے حسنات کیا چھو آسان حسنات کیا چھو وقت چھو نظر زیادہ گرامی گئے کنشم نظر پندہ ہے کوئی پندہ ہے نرچان میں جلے
اوے فرمایو تم سات سر کرے پیغمبر صلی اللہ علیہ والہ وسلم جس کو سے پیغمبر سن ذکر ہے کران یا تو سے نبی سن ذکر یا تو سے امام سن ذکر اگر سیمان حسین سن ذکر سے کران انو کئی مقتا چھو یہ پڑھتے من بوزان اسو میں اور نظر لخت جگر مولانا یاسین صاحب اس فرماوان اس سارے کام چند خاطر کران چند خاطر کران چند خاطر کران مگر ایم سات ات انسان چند چھ منگان پیغمبر چھ منبر پر آسان اجے چھ فرماوان من جو کیا چھ منگون تی ریا رحمت چھ جو شام دا صلوات پر قبر محمد والا اللهم صل علی محمد تی ریا رحمت چھ جو شام دا سمجھو تو اج مبارک سامنے میں کو کیا من رسول خدا ہے اگر وہ جوانا تھک تو میں جناب زہد ساو میں یوں پوحل اس کا کہا سال تیل اس کے تاشی کرنا کہنے کو تھوڑی اے کہنے کو تھوڑی تاشی کرنا تاشی کرنا ہوں میں کہتا تیش کرنا یہ لو کہتا تیش کرنا یہ میں کہتا کہنے کو اگر پونس دہر رکھنے ضرورت ہے یہ مساعت حضور ہم فرمو تو میں اوہ افسوس امیر جوانا سے کیا دو یہ اس بار کا ہے رسالت اس مزام متابریک عرض کرنے کو تھوڑی ممڑ گیا اس کا مو دبن یہ ہے لگا ان کو انسان یہ ملان چھو لو چر سو کو مفاسا لو چر تو من اجے فرمو دو بھائی کاش یہ من یہ ہے تی یہ بلی اسرائیل نے سے بوجھ اس مو اسا برس کرن یا رسول اللہ تم کیا سو اس مو بنی اسرائیل نے بوجھ تو پتہ آگ دو بنیو حضرت موسیٰ حس کن پروردگار عالمن سیلی نیرک جناب یعود یوسف سن تابوت جو پانس سوز اچھے من حضرت موسیٰ تو نسو کہ جن جو تابوت کہ جن بین جوان کس بود بجو سی کہ جن جو تابوت درست معلوم تھا درست خدا حسنی ہمیں درست بمانی نہیں کی کر معلوم اچھے اسے زانی کرانی جناب موسیٰ معلوم کرانی کسا چھپا تھا دو بس کس بود چھپا تھا تو ایک انسا پون یہ لے گوڑا آئے رہا ہمیں دبس کسی ہے پتا ہے میں نے چند ساتھ نہیں اس کو سو تابو کچھو دوسا دبس مانسا کچھ ہم چھو دبس موسا ہے تیر پریم بات مفت کیا سے مانے در مجھے من جی کیا چھو مانے اس خطر موسا سے میں چھو دو ساس کیا مانے در در ساس انا اگر اسی آسا ہو اس کیا مانگا ہو در بیشت تو آئے دو ساس مانگا ہے اس کیا مانگا ہو ترا پانس وچ آئی نہ تھے برو کنی دب دس سوی پے گم بس سوی و دم نہ بجے وانی مین چاپ سن تا بوت کتم چو بہ دی میں جنت دم رس موسی اخ کام کم تس کرے دے بچی ہاں تے جنت چ کام تو ما اسا کس کار چھ کرو سما چا کر جا خدا ونی ہستا ایم سو ایکس پے گم بس سوی کر پا جس دا ونن تابوت کا کن جس بدن کو چس کا فن کو چس ہیچا ونن کرے نہ تا اگر حاضری یوز کو سن سکر بول ایم بجے تو پرس پک کرے گی چانتس سکیا اس کنان حسین سن سکر چانتس یہ پر میں نے جوانن کے لئے اس طرح علم کا نہیں خطر ما خاک بلو کا نہیں خطر ما شیف بلو کا نہیں خطر جانتی جانت جانت بے جانت تھا لوگ اس ازادری تمہین کرے لوگ بجو وان ذکر یوسف آپ شب نے قیمت جنت کی لہذا اگر ذکر یوسف شب جنت سوز دے پیو سوز دے پیو سوز دے تا کیا ذکر حسین شب جنت کی تو اس وقت جنت کا تراسا دلی کارا دلی لگا بجا ہے بھانی دلی دلی ساتھ کم کس دے کہیں دلی ساتھا مال کلو توجہ لگا اس گولمی حکومت رکمی مخبرنی اس گولمی حکومت بگا سے جوان کسی این لوگ مطلب گو ذکر پیغمبر کے انسان جوان پڑا ہو مصلی اللہ محمد اگر ذکر یوسف جوان بنائے ذکر حسین کیا کس کرو جوان بنا بس ذکر یوسف اگر جوان بنائے ذکر حسین کسی جوان بنا ہو لہذا مجلس کا سناستی محفل کا سناستی اس کا سب کیا بنی انسا تروبور ایک انسا چیم ہوئی انسا تروبور ایک انسا چیم ہوئی قرآن ایلو وہ نم تو وہ ہیں جوان یہ نم تو ہمیں مان ناراض بسن بیشو شیف جوان جوان ہمارا ہے یہ من مزوز کا آخر تو وہ ہو یہ من قرآن ایلو وہ جوان انہم فتیہ
تم سری جوان کم جوان محمد کرو نہ تہذ فکر جوان تہم شور جوان یت مجلس من گھر سون شعور بیدار گرم جائے جوان بن سوال چھانڈن وجہ تمس ہندس تمس غیر مسلم اس ہوتے ہندو مجلسوں میں آئے بیداری ملی جات ہندو ونان دپان بچس ہند بچس غیر مسلم مگر مجلس منس مون شعور بلند گسان نہ بیداری نہ فکر بیدار گسان اس گھر شعور بیدار گسن اس گھر فکر بیدار گسن ہے دکھا گئے کیا مسلمان جن کو بیزاری ملی اس مجلس مز یہ اگر سہ ہند ونان بہ سو ونان اس مجلس مز یہ اگر تم سن فکر بلند گھن زان گھ دکھاوٹی مسلمان اگر امس فکر بیدار دے اس کچھ فکر گھس بیدار گھن اس کچھ شعور گھس بیدار گھن ہمیں تکرا ضروری شعار ضروری مگر اس گھس شعور آسن یقین اچھی گرامی ونکہ زیادہ عرض کہیں کیا بہرحال وقت مکلو میون پندہ منٹ ممکن زمین میں گئی زیادہ پہمت مگر بہس دم قمت دم قمت ہسا بہت بوڑھ ونان کہ یم سات میں جوانی تک بہ گھن محتاج آن فکر مز گھنس محتاج آن توے چھس بہ گھر گھر ون سنی بھائی بڑے بڑے رشتہ دار مز مجلس مز پڑھان یہ کت بات حقیقت آج تم نیم سون شیم شوہر بچہ نیم پانچ وہر بچہ نیم زہیں ون کان سون شی بچہ سنی نجس زہیں ون کہ سنی کافر سون ماضی ہوئے سون کاندری ہوئے اس چوٹ کھانے امس ون زہیں نجس کیا سن فکر تمس ست رلان یمس ناؤ علی سن فکر سردار علیس علی بنے بلندی لیکن فکر ہن بلندی آور بلندی آران فکر آن کس مسلمان تجس نافر مگر ہم کی ذرا گھان کیفر بچار گھن بارہ اتھ گھس نا تہن سزن کی مگر ربس بات مگر بہ اکوئی جملہ عرض جوانی ہن پہچان کیا بس زی جملہ کر بہت تفصیل کر علما بیان جوان سہ پہ جوان بن امی جوان کیا گو لیس فقل فتیان من راہ وابتدا لشرب صبوح او لشرب غبوب جوان بن سس ون ون آج سن گھر بچس چکرا کرو جوان بن سس تب آج گھو گلم جوان بن سس تب آج گھر سیر سپاقا جوان بن سس فلن جائے نیل آگ چل سب مزہ نا وچو نہ شرب صبح تو شرب غروب گھس نا آن کی تم کسا جوان بلا کن فکر ستیان من روح وقت دو لذر عدل او لنفس صدیقی جوان ہن جوان دو سو یس یمانی کی آج چھ زان گیر مجلس یا چھو میں کنش دوست سوید وقت ناون یا چھو کنش دشمن اس نقصان وقت ناون کیا مطلب گو دشمن اس نقصان وقت ناون ست رات ادن بن گئی یا ذرا دیری پر وہ کنش اختلاف چھا دشمن نہ امس میں اختلاف مومن ہے کیا کر بارس وقت چھو تفصیل عرض کرنا اپو جملہ عرض کر با دشمن کسا چھو قرآن انا علم اہد الانبیاء بن آدم اللہ تعبد الشیطان انہو لکم ادون مبین جان دشمن چھو شیطان مجلس کسی برپا دسی دور دس صرف شیطان اس کمر فرام نکھو شیطان اس کمر فرام نکھو زائکے بن شیطان اس کمر فرام نکھو اونی نفس صدیقی یا کنش دوستس کیا فائدہ واتا دی خطر کنی دوستس اگر دوستس ہے کنی چکی دوستس برو مجھے سن سن ما دوست اولا آسا مجھے سن ما دوستی کنی چی آسا سن تج دوستی تم شنم فکر سے فائدہ واتا رہون نا میں کہ قل لا اسلکم علیہ اجرا الا المبادرہ سارے کوت بہت دوست سے محمد رسول اللہ صلی اللہ علیہ وسلم
مجلس بس مجلس كان بربا مقصد جس آسون أهل البيت الجس واتاوي فهذا الزهن زد يا جس واتاوي شيطانس إن شو كمان جاهل سون لقو شيطان استن جاهل بور شيطان أمريكا استن جاهل بور شيطان إسرائيل استن جاهل بور شيطان هندو سامراج استن جاهل سامراج استن جاهل بور شيطان إن سام راجو كاليكار وسيم أزوي استن مرحبا سبحان الله سبحان الله جاهل كم استن كم استن فرامو كم جالس عليه بس علمان تي گزارش کران ساکرین تی گزارش کران یہ مت اپ نہ موت کے سرگر سکت تو ماشین سے بازار کھڑے نا پیغمبر پر پا اتا یو تا چا واسط پر سین نہ سر ان کی فساد تو بلا کر سن اس مانن تو کیسے نظر اسی لہذا عزیز ان گرامی بس اخری جملے ان مجھے تو بس یہ نہ مت رکھے وے رکھے وے رکھے وے من چلو اخری میں چل تب بس بس ان کو مت یہ ہے بغاس دنیا اس مت چیزی پروسی تا اخر تس مت چیزی پروسی تو صلی اللہ محمد بول سی کے حسین مکسو کہو میں کہ سن ہم تو پیما پس کا تو یہ اس مت روز حسین اسد اخر اس مت حسین اسد پروسی تے وہ اس کے جلال مصطفی صلی اللہ علیہ وسلم فرمو کہ نور نظر میں کم تر چوم بہرحال یہ ما کو سی کے زیارت عاشورا تہ ہے پرہ نور مقترانی ہا چا یاد تران کی نہ ہے ہندو دا پران چا یاد جنا جنا من ہادی ہا یا کچا یا چنا یا دس چنی یا چاکر عاشق تہ عاشیا یا عاشق تہ ہا کو زیارت عاشورا تانے عرش پس پرن تانے عرش اتمس کا جو ہے ولا یہ بجوان فاصل الله الذي اكرمني بمعرفتكم ورزقني البراءه من اعداء وان جاء خالني ما في الدنيا والاخره اي مولا حسين باس المبارك تو شو زامن عباس باس المبارك تو شو زامن بس مجلس برپا کران بس خلق مخال بس ماتم کران يچم خدائن توفيق دتمن تو حس معرفت میں کرے آزاد رہی اور تو تے دشمن ترم بھیزائی وان جس خدا اس اپول جس نہ ہے اے یش علی نی باکم فی الدنیا والآخرہ اے حسین میں کہے کہ خدا دنیا اس مست بہس آخر اس مست بہس ما شاء اللہ محمد لا پتہ وانا الحمدللہ رب العالمین والسلام علیکم ورحمۃ اللہ وبرکاتہ اللہ اللہ